أکِس اِنسانَس خٲطرٕ کُم چھِ أمۍ سٕنٛدۍ محرم تہٕ کُم چھِ أمۍ سٕنٛدۍ نامحرم؟ ؤلِو، أزکِس یَتھ درسَس منٛز زانو أسۍ کہِ اِنسان کَس ہیٚکہِ زٲنِتھ کہِ یہِ چھُ میون محرم تہٕ کَس ہیٚکہِ زٲنِتھ کہِ یہِ چھُ میون نامحرم۔ بالله من الشيطان اللعين الرجيم۔ بسم الله الرحمن الرحيم۔ السلام علیکم ورحمۃ اللہ وبرکاتہ۔ یِتھ کٔنۍ زَن أزکِس یَتھ سماجَس منٛز اَسہِ واریاہ زیادٕ یِم چیٖز نظرِ گژھان چھِ کہِ اِنسانَس چھُنہٕ فِکرِ تَران، اِنسانَس چھُنہٕ یہِ سمجھ تَران کِہیٖنۍ کہِ میون محرم کُس چھُ تہٕ میون نامحرم کُس چھُ۔ أزکِس یَتھ درسَس منٛز ترٛیٚیو وَتو سان پرزٕناوو أسۍ، ترٛیٚیو وَتو سۭتۍ تَرِ اَسہِ فِکرِ کہِ اِنسانَس خٲطرٕ کُس چھُ أمۍ سُنٛد محرم تہٕ کُس چھُ أمۍ سُنٛد نامحرم۔ یِمو منٛز گۄڈٕنِچ وَتھ اَسہِ نِش چھِ پرزٕناونٕچ، سُہ چھُ اِنسان سٕنٛز ولادت ذٔریعہٕ۔ یعنی اِنسان سٕنٛز ولادت ذٔریعہٕ چھُ أمِس فِکرِ تَران کہِ أمۍ سُنٛد محرم کُس چھُ تہٕ أمۍ سُنٛد نامحرم کُس چھُ۔ یَتھ منٛز أسۍ گۄڈٕنٮ۪تھ فِکرِ تَران چھُ، یعنی ییٚلہِ اِنسان بدُنیا یِوان چھُ، أمۍ سُنٛد مول موج تہٕ أمۍ سٕنٛدِس مٲلِس ماجہِ ہُنٛد مول موج، تِہُنٛد مول موج، تِہُنٛد مول موج، اِلی آخر، یِم سٲری چھِ أمِس خٲطرٕ بَنان محرم۔ اَمہِ پَتہٕ أمِس سُنٛد یُس یہِ زٮ۪وان چھُ، أمۍ سُنٛد بوے تہٕ أمۍ سٕنٛدِ بیٚنہِ، یِم تہِ چھِ أمِس خٲطرٕ محرم بَنان، تہٕ أمۍ سٕنٛدۍ فرزند، یعنی أمۍ سٕنٛدٮ۪ن باین ہٕنٛدۍ فرزند یا أمۍ سٕنٛزن بیٚنٮ۪ن ہٕنٛدۍ فرزند، یِم سٲری چھِ أمۍ سٕنٛدِ خٲطرٕ محرم بَنان۔ یِمو علاوٕ مٲلۍ سُنٛد بوے تہٕ ماجہِ ہُنٛد بوے، یعنی پِتٕر تہٕ مام تہِ چھِ أمۍ سٕنٛدِ خٲطرٕ محرم آسان، تہٕ یِمو علاوٕ مٲلۍ سٕنٛز بیٚنہِ تہٕ ماجہِ ہٕنٛز بیٚنہِ، یعنی ماس تہٕ پۄپھ تہِ چھِ أمۍ سٕنٛدِ خٲطرٕ محرم آسان۔ یہِ چھُ سُہ طریٖقہٕ یُس ولادتہٕ سۭتۍ اِنسانَس فِکرِ تَران چھُ کہِ أمۍ سُنٛد محرم کُس چھُ تہٕ أمۍ سُنٛد نامحرم کُس چھُ۔ دوٚیِم وَتھ چھِ اَسہِ نِش خانٛدرٕچ وَتھ، یعنی خانٛدرٕ سۭتۍ چھِ اِنسانَس ہٮ۪کان محرم تہٕ نامحرم بٔنِتھ۔ کِتھ کٔنٮ۪تھ؟ اَکھ لٔڑکہٕ تہٕ لٔڑکی ییٚلہِ پانہٕ ؤنۍ خانٛدر کَران چھُ، یِم چھِ اَکھ أکِس خٲطرٕ محرم بَنان۔ اَمہِ علاوٕ یُتھُے یِم پانہٕ ؤنۍ محرم بَنان چھُ، ییٚمِس لٔڑکہٕ سُنٛد مول موج چھُ بَنان ییٚمِس کورِ خٲطرٕ محرم، ییٚمِس کورِ ہُنٛد مول موج چھُ بَنان ییٚمِس لٔڑکَس خٲطرٕ محرم۔ تہٕ یِتھَے کٔنۍ یِہِنٛدۍ مٲلۍ مٲج، یعنی مالہِ ماجَن ہٕنٛدۍ مٲلۍ مٲج، یعنی بٔڈِ بب وغیرہ، جد اجداد وغیرہ چھِ لٔڑکَس خٲطرٕ بَنان محرم، تہٕ لٔڑکہٕ سٕنٛدۍ جد و اجداد وغیرہ چھِ بَنان أمِس کورِ خٲطرٕ محرم۔ تہٕ ترٛیٚیِم وَتھ چھِ اَسہِ نِش دۄد دِنٕچ وَتھ، یعنی أکِس بَچَس دۄد چاونٕچ وَتھ۔ اَمہِ وَتہِ سۭتۍ چھُ ہٮ۪کان یہِ أمۍ سُنٛد محرم بٔنِتھ، ولی تَتھ خٲطرٕ چھِ رسالہ عملیہَس منٛز واریاہ زیادٕ شرایط آمٕتۍ، یِمَن شرایطَن پٮ۪ٹھ أمِس عمل کَرٕنۍ چھِ۔ اگر أمۍ تِمَن شرایطَن پٮ۪ٹھ عمل کٔر، تہٕ یہِ لٔڑکہٕ چھُ أمِس خٲطرٕ ہٮ۪کان محرم بٔنِتھ، ولی اگر تِمَن شرایطَن پٮ۪ٹھ آیہِ نہٕ عمل کرنہٕ کِہیٖنۍ تہِ نہٕ، یہِ ہیٚکہِ نہٕ أمِس خٲطرٕ محرم بٔنِتھ کِہیٖنۍ تہِ نہٕ۔ یِم چھِ ترٛےٚ وَتہٕ، یِمو سۭتۍ اِنسان ہٮ۪کان چھُ پَنُن محرم تہٕ پَنُن نامحرم پرزٕنٲوِتھ۔ ولی ییٚتنَس چھُ اَکھ چیٖز یاد تھاوُن۔ اَسہِ ووٚن، اِنسان سٕنٛدِ خٲطرٕ چھِ مام، پۄپھ یا ماس تہٕ پیٚتٕر چھِ اِنسان سٕنٛدِ خٲطرٕ محرم۔ آیا یِہِنٛدۍ فرزند تہِ چھا اِنسان سٕنٛدِ خٲطرٕ محرم آسان؟ نہ، یِہِنٛدۍ فرزند چھُنہٕ أمِس اِنسانَس خٲطرٕ محرم۔ یعنی اگر مامتُر بوے آسہِ، مامتٕر بیٚنہِ آسہِ، یِم چھِنہٕ أمِس لٔڑکَس خٲطرٕ یا لٔڑکی خٲطرٕ محرم آسان کِہیٖنۍ تہِ نہٕ۔ یِمَن چیٖزَن کُن چھےٚ دِقت تھاوٕنۍ۔ تہٕ یِتھَے کٔنٮ۪تھ زَنانہِ ہٕنٛز بیٚنہِ چھِ آسان أمِس خاندارَس خٲطرٕ نامحرم، تہٕ خاندار سُنٛد بوے چھُ آسان أمِس زَنانہِ خٲطرٕ تہِ نامحرم۔ یِمَن چیٖزَن کُن گژھِ زیادٕ پَہمَتھ دھیان تھاوُن، تہٕ یِمَن سۭتۍ اَتھٕ واس کَرُن، یِمَن سۭتۍ ہم کلام سَپدُن، تَتھ حالتَس منٛز یِتھ کٔنۍ نہٕ شوٗبہِ کِہیٖنۍ تہِ نہٕ، تَتھ حالتَس منٛز یِتھ کٔنۍ أسۍ أکِس محرمَس سۭتۍ کَتھ کلام کَران چھِ، تِتھ کٔنٮ۪تھ یِمَن سۭتۍ اَتھٕ رَلاوُن، یِتھ کٔنۍ أسۍ أکِس محرمَس سۭتۍ رَلاوان چھِ، یہِ چھُ قطعی حرام۔ یِمو چیٖزو نِش گژھِ پَتھ روزُن، دوٗری اختیار کَرٕنۍ۔ باقٕے یِم اِنسان سٕنٛدِ خٲطرٕ محرم چھِ، تِمَن ہٕنٛز ذِکِر کٔر اَسہِ کہِ کُس کُس چھُ اِنسان سٕنٛدِ خٲطرٕ محرم۔ یِمو علاوٕ یُس تہِ اَکھ چھُ، سُہ چھُ اِنسان سٕنٛدِ خٲطرٕ نامحرم، تہٕ یِمو نِش گژھِ اِنسان پرہیز تہٕ دوٗری اختیار کَرُن۔ والسلام علیکم ورحمۃ اللہ وبرکاتہ۔